الحمد لله رب العالمين، الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد المرسلين وعلى آله وأصحابه وأزواجه وذرياته وأهل بيته أجمعين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم إنا نسألك العفو والعافية والمعافاة الدائمة في الدين والدنيا والآخرة. اللهم وفقنا لما تحب وترضى واجعل آخرتنا خيرا من الأولى. ربا، چٲنۍ بندٕ چھِ۔ ربا، چٲنِس گرس منٛز چھِ بِہِتھ۔ اے اللہ، أکۍ معصوم بچن بوزنوو چانہِ قرآنِ مجیدُک ٲخری سبق۔ ربا، یِمو تمام مقدس چیٖز چھِ أسۍ وسیلہٕ انان۔ ربا، سانٮ۪ن گُناہن کر عفو۔ ربا، سانٮ۪ن گُناہن کر عفو۔ ربا، سانٮ۪ن عٲبن کر ستر۔ ربا، سٲنۍ مُشکِل کر آسان۔ ربا، سانہِ پریشٲنی کر دوٗر۔ ربا، آز چھِ ہر گرٕ پریشان، ہر فرد چھِ پریشان۔ ربا، سانہِ تمام پریشٲنی کر دوٗر۔ ربا، گرن منٛز چھِ بٮ۪ماریو نال ووٚنمُت۔ کانٛہہ نفر چھُنہٕ یُس نہٕ دوا کھٮ۪وان، کانٛہہ گرٕ چھُ یُس زن بٮ۪مار چھُ۔ ربا، شفا دِنہٕ وول چھُکھ ژٕے۔ اے اللہ، تمام بیمارن کر شفا۔ اے اللہ، یِم ییٚتہِ بیمار، تِمن کر شفا۔ یِم گرن منٛز بیمار، تِمن کر شفا۔ ربا، ییٚتہِ چھِ عشرت ناوٕچ بچی اکھ بیمار۔ ربا، مول موج چھِ تس سٕنٛدِ بارس منٛز پریشان۔ أسۍ چھِ تٔمۍ سٕنٛدِ بدلہٕ سٲری منٛگان، ربا، تس بچی کر شفا، شفایہِ عاجلہ، دائمہ مستمرہ کر عطا۔ تِہنٛدِس مٲلِس ماجہِ ہٕنٛز پریشٲنی کر دوٗر۔ سانٮ۪ن متعلقیٖنن یِم بیمار، تِمن تہِ کر شفا۔ ربا، سون عزیز چھُ بشیٖر صٲب بِہِتھ، یِمن آو وۄنۍ وۄنۍ فون، گرِ رشتہٕ دارن منٛز چھُ اکھ بٮ۪مار۔ ربا، یہِ کُڑُر بٮ۪ماری نِش نجات۔ اے اللہ، تس کر شفا عطا۔ ربا، ژٕ چھُکھ شفا دِنہٕ وول۔ اے اللہ، ڈاکٹر چھُ اکھ ذٔریعہٕ اکھ، شفا دِنہٕ وول چھُکھ ژٕے۔ اے اللہ، تٔمِس تہِ کر شفا عطا۔ ربا، یِم گُزریمٕتۍ تِمن کر مغفرت، جنت الفردوس کرُکھ عطا، قبرِ ہٕنٛز منزل کرُکھ آسان۔ ربا، یِم زِندٕ چھِ تِمن کر ہدایت۔ ربا، تِم اسہِ تمامن کر ہدایت، سانٮ۪ن بچن کر ہدایت، سانٮ۪ن نسلن کر ہدایت۔ ربا، سٲنۍ یِم زن نوجوان بے روزگار چھِ، اے اللہ، حلال روزگار کرُکھ عطا۔ ربا، حلال روزگار کرُکھ عطا۔ یِمن قرضہٕ چھِ، غٲبی خزانہٕ منٛز کر مدد۔ ربا، غٲبی خزانہٕ منٛز کر مدد۔ ربا، زراعتس کر برکت، تجارتن کر برکت، عزت و آبروس کر برکت۔ ربا، رحمتِ باران کر نازل۔ ربا، رحمتِ باران کر نازل۔ واریاہ علاقہٕ چھِ تریش دادِ پھے پھے کران۔ ربا، ژٕ چھُکھ رحمتِ باران نازل کرن وول۔ ربا، رحمتُک روٗد کر نازل۔ اے اللہ، یتھ منٛز سانہِ خٲطرٕ خٲر آسہِ، برکت آسہِ، آبٲدی، شادٲبی، خوشحٲلی آسہِ۔ اے اللہ، سٲنۍ گرن منٛز چھِ واریاہ لڑکہٕ تِم، واریاہ کورِ تِم، یِم زن رشتٕچ عمر چھِ واژمٕژ۔ مول موج چھِ رشتہٕ ژھانڈان۔ ربا، تمامن کر عزتُک جوڑ عطا۔ عزتُک جوڑ کرُکھ عطا۔ اے اللہ، ژٕ چھُکھ جوڑ دِنہٕ وول، بہتریٖن جوڑ کرُکھ عطا۔ اے اللہ، یِمن جوڑ گوٚمُت چھُ، تِمن کر الفت محبت عطا۔ اے اللہ، یِمن نہٕ اولاد چھِ کینٛہہ، بے اولادن کر اولاد عطا۔ بے اولادن کر اولاد عطا۔ یِمن اولاد چھِ، تِمن کر ہدایت عطا۔ تِم بناوکھ پننِس مٲلِس ماجہِ ہٕنٛدۍ فرمانبردار۔ ربا، عالمِ اسلامس پٮ۪ٹھ کر رحم، کٔشیٖرِ ہٕنٛدٮ۪ن مُسلمانن پٮ۪ٹھ کر رحم، یتھ بستی پٮ۪ٹھ کر رحم۔ اے اللہ، ییٚتہِ چھِ ادارٕ چلان، اتہِ درٛاو حافظِ قرآن۔ اے اللہ، یہِ ادارٕ تہِ کرُن قبوٗل۔ اے اللہ، ادارس منٛز پرن تہٕ پرناون وٲلۍ کر قبوٗل۔ ربا، اخلاص کر عطا، استقامت کر عطا، ریاکٲری نِش کر حفاظت۔ اے اللہ، اتھ یِم زن لول بران، تِمن کر جزایہِ خٲر عطا۔ تِہُنٛد دُنیا تہِ بناو رُت، تِہُنٛد ٲخرت تہِ بناو رُت۔ اے اللہ، أمِس بچس کر فہمِ قرآن عطا۔ اے اللہ، أمِس کر نوٗرِ قرآن عطا۔ اے اللہ، أمۍ سٕنٛز مٲلِس ماجہِ ہٕنٛز چھِ قۄربٲنی، اے اللہ، سُہ قۄربٲنی کر قبوٗل۔ اے اللہ، عام مُسلمان چھِ معاونت کران، تِہنٛز محنت کر قبوٗل۔ اے اللہ، دیٖنُک بہار ہاو، قرآنُک بہار ہاو۔ اے اللہ، اسلامُک بہار ہاو۔ تمام دیٖنی ادارن کر حفاظت، تمام دیٖندارن کر حفاظت۔ اے اللہ، تمام مساجدن کر حفاظت۔ اے اللہ، یتھ مسجد کر حفاظت، یہِ بناوُن مرکزِ دیٖن۔ اے اللہ، یِم ییٚتہِ کٲم کران، مسجد خدمت کران، تِم تہِ کرُکھ قبوٗل۔ اے اللہ، یِم مسجد لول بران، تِم تہِ کرُکھ قبوٗل۔ ربا، ییٖتِس بٔڑِس مجمعس منٛز یس یہِ حاجت تس کر۔ رۄبا، حاجت ہٮ۪تھ آمٕتۍ، ضروٗرت چھِ ہٮ۪تھ آمٕتۍ۔ رۄبا، یۄس یہِ حاجت تس کر روا، یۄس یہِ مُشکِل تس کر آسان، یۄس یہِ پریشٲنی تس کر دوٗر۔ رۄبا، یہِ مۄنگ تہِ کر عطا، یہِ منگنہٕ روٗد تہِ کر عطا، پننہِ فضلہٕ سۭتۍ کر عطا، پننہِ کرمہٕ سۭتۍ کر عطا۔ ربنا تقبل منا إنك أنت السميع العليم، وآخر دعوانا أن الحمد لله.